الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واجب الاحترام حضرت مولانا حافظ شاہنواز صاحب و کاملہ عمر صاحب اور میرے پیارے بھائیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تو حمد و ثنا چھُ ذاتِ پاکِ حضرت اللہ جل شانہ، ییٚمۍ خۄدایَن أسۍ پٲدٕ کٔرۍ، بیٚیہِ زِندٕ روزنُک توفیٖق دیُتُن۔ یُس یکتا تہٕ یگانہ چھُ، اللہ لا الہ الا اللہ الحی القیوم چھُ، لا تأخذہ سنۃ ولا نوم چھُ۔ اوے دپان شاعر، دپان، ہے قولِ محمد، قولِ خدا، فرمان نہ بدلا جائے گا، بدلے گا زمانہ لاکھ مگر قرآن نہ بدلا جائے گا۔ تِکیٛازِ وننہٕ بوزنہٕ کھۄتہٕ کرو عملاونٕچ ضروٗرت، سماجس منٛز چھِ عملاونٕچ ضروٗرت۔ دپان، ییٚلہِ قیامت گژھِ برپا، ییٚلہِ قیامتُک منظر یی، ییٚلہِ قیامت یی تو ہوگا کیا؟ فرماوان، قیامتُک دۄہ گژھِ، قیامتُک آغاز وہ نبی کے نام سے ہوگا۔ قیامتُک یُس آغاز گژھِ، یہِ گژھِ بنامِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ حضورو فرمو، قیامت کے دن سب سے پہلے میرے قبر کی مٹی اٹھائی جائے گی۔ گۄڈٕ یِیہِ قبرِ مبارک شق کرنہٕ قیامت کہِ دۄہ، سُہ آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمی کوٚرُس پروردگار عالمیٖنن بیان، عسیٰ ان یبعثک ربک مقاما محمودا۔ اے نبی، یقیناً کری ژےٚ پروردگار عالمیٖن، ضروٗر کری ژےٚ رۄبِ کائنات، یقیناً دی ژےٚ رۄبِ ذوالجلال قیامت دۄہ مقامِ محمود۔ یہِ محمود، یہِ چھُ ناو ذاتِ پاکِ حضرت اللہ جل شانہ۔ اور محمودُک معنی گوٚو ییٚمہِ سٕنٛدۍ تعریٖف یِن کرنہٕ۔ قیامت کے دن کوئی نماز نہیں پڑھ سکتا ہے، قیامت کے دن کوئی روزہ نہیں رکھ سکتا ہے، قیامت کے دن کوئی خدا کی عبادت نہیں کر سکتا ہے۔ لیکن اللہ تعالیٰ دپان، ایک کام قیامت کے دن ضرور ہوگا۔ مےٚ دوٚپ، مولا، وہ کیا ہے؟ قیامت کے دن ایک ہی کام ہوگا، ذکرِ مصطفیٰ ہوگا۔ اسی لیے شاعر نے کہا، خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگی۔ ازل سے میرے نبی کی محفل سجی ہوئی ہے، سجی رہے گی۔ اوے دوٚپ علمدارن، دوٚپُن، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری، مگر کٲلۍ ییٚلہِ حق لگی روزِ محشرس، تٔسۍ کُن اُمیدوار آسو سٲری۔ تمی کوٚر قرآنن بیان، دوٚپُن، یوم یفر المرء من اخیہ، دوٚپُن، ییٚمہِ دۄہ موج پننِس بٲیِس نِش ژلہِ، ییٚمہِ دۄہ موج پننہِ کورِ نِش ژلہِ، ییٚمہِ دۄہ مول پننِس اولادس نِش ژلہِ۔ اللہ اکبر، اللہ اکبر۔ ییٚلہِ یِمن کنن گژھِ آواز، فرماوان، ایک دوسرے سے بھاگ جائیں گے۔ مےٚ دوٚپُس، میرے نبی، آپ کہاں ہوں گے؟ میں تو اپنے گناہگار امت کو ڈھونڈ رہا ہوں گا، ڈھونڈ رہا ہوں گا۔ قیامت کہِ دۄہ مول ژلہِ پننِس نیٚچوِس نِش، کوٗر ژلہِ پننہِ ماجہِ نِش، موج ژلہِ پننِس بٲیِس نِش، لیکن میرا نبی بلکہ اپنی امتی کو ڈھونڈے گا، ڈھونڈے گا۔ میرا نبی کیوں، کیا وجہ ہے؟ دوٚپُن، قیامت کہِ دۄہ کرکھ شفاعت۔ عن عبد الله بن عمر رضي الله تعالى فرمان، دپان، قال، قال رسول الله صلى الله عليه وسلم۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان، دپان، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اے عمر رضی اللہ تعالیٰ عنہ، کیا فرمووُکھ؟ إن الشمس يوم القيامة تدنو حتى يبلغ الحرق نصف الأذن فويناهم۔ فرمووُکھ حضرت عمر، حضرت عبداللہ بن عمر رضی اللہ تعالیٰ، دوٚپُن، نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، إن الشمس يوم القيامة تدنو حتى يبلغ الحرق نصف الأذن۔ فرمووُکھ، ییٚلہِ آفتاب آسہِ اِنسانن ہٕنٛدٮ۪ن کلن نزدیٖک، کمہِ دۄہ؟ قیامت کہِ دۄہ ییٚلہِ آفتاب آسہِ گۄنہگارن کلن نزدیٖک، بلکہِ کلن پٮ۪ٹھ آسٮ۪کھ، بلکہِ کلن نزدیٖک آسٮ۪کھ۔ یِم دِن کرٛٮ۪کھ، فبینا کذالک استغاثوا بعذاب۔ فرماوان یِم دِن قیامت کہِ دۄہ آلو، اے آدم بچایکھ نا اسہِ، اے آدم کرکھ نا اسہِ دستگیری۔ فیقول لست بصاحب ذلک ثم موسیٰ۔ فرماوان یِم دِنس اورٕ آلو۔ ییٚلہِ یِم گۄناہ گار آدم علیہ الصلوۃ والسلام کران، دپان، استغاثوا، فریاد کرنس، اے آدم، اسہِ بچایکھ نا امہِ عذاب نِش، یُس عذاب اسہِ وٕنکیٚس اسہِ پروردگار سٕنٛدِ طرفہٕ چھُ، لیکن مجھے پکارنے والو، آدم دپٮ۪کھ، او مےٚ آلو کرن والیو، او مجھے فریاد کرن والیو، میں کچھ نہیں کر سکتا، البتہ تُہۍ گٔژھِو بیٚیِس نِش، ذالک ثم موسیٰ، تُہۍ گٔژھِو حضرت موسیٰ کلیم اللہس نِش، کیازِ یہِ چھُ کلام کرن وول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِم گژھن دوان دوران حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ فرمووُکھ، ییٚلہِ یوٚت واتن، اتہِ کیٛاہ کرن؟ فیقول کذالک، ییٚلہِ یِم اوٚت واتن، أمِس تہِ وۄنۍ کرن آلو، أمِس تہِ ونن، اے موسیٰ، اسہِ بچاے نا، لیکن اورٕ یی واپس جواب، او مےٚ آلو کرن والیو، او مجھے پکارنے والو، میں کچھ نہیں کر سکتا۔ کذالک ثم محمدا، نیٖرِو گٔژھِو دوان دوران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آفتاب آسہِ کلن نزدیٖک۔ جہنم سے جنت میں نہ چلا جائے گا۔ صلی اللہ علیک یا رسول اللہ وسلم یا حبیب اللہ۔ عشق کٮ۪ن پیالن مےٚ جام بٔری بٔرۍ، چھکنا از ستم بلاے لگیو۔ اللہ صلی اللہ وسلم علیک یا حبیبا۔ لولہٕ کُے تبدیلس مےٚ وارِ ژھُنمُت، یا نبی دیوان دیتو بلاے لگیو۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ وننہٕ بوزنہٕ کھۄتہٕ دِنۍ اَسہِ عمل کرنُک توفیق۔